یُتھُے أز فرض نماز چھِ پَران فرض نماز یُتھُے اِمام صٲب چھُ سلام پھیران أسۍ کیٛاہ سٲری پَران اللہُ اکبر سٲری چھِ پَران اللہُ اکبر اَمہِ پَتہٕ چھِ پَران أسۍ استغفر اللہ باقٕے چیٖز یُتھُے نفل پَرو تَتھ چھُنہٕ آسان پَرُن نفل چوٗنٛکہِ یُس یہِ تراوی چھِنہ تراوی کیٛاہ چھِ وٕنۍ چھِ آسان سلام پھیران بارس علم صلوات اللہ اَتھا کَٹیونُت ژور رقا آسان پَتہٕ یا مُقلب القلوب وَل پَتہٕ چھِ زیوٗٹھ اَڑٮ۪ن چھِنہٕ یاد تہِ آسان تِم چھِ پَتہٕ بٲلۍ دِوان کرٮ۪کھ وَتھ وَلہٕ کِبرِیا وَل جبروٗت یاد رَکھے ییٚمہِ وقتہٕ صحابات رسول اللہ علیہ السلام یِم رٲژ سٕنٛز نٮ۪ماز پَران ٲسۍ تِم ٲسۍ نہٕ اَتھ منٛز کٕہٕنۍ تہِ ذِکِر کَران اگر تِم ذِکِر آسَن کَران تیٚلہِ آسٮ۪کھ نقٕل کوٚرمُت یہِ کٕہٕنۍ پَر بھی ثابت نہیں ہے کہِ تراوی مےٚ یہِ دُعایہِ پٔڑی جاتی ہے سورن ترمز شکھ رِوایت عبداللہ بن عمر یہِ تھٲیزیو تُہۍ یہِ یاد یہِ رِوایت یہِ لَگیو تۄہہِ واریاہ ضوٚرَتھ رِوایت کیونکہِ آپ کہو کہِ نہ اس میں حرج کیٛاہ ہے سورن ترمز عبداللہ بن عمرس نِش ترٛوو أکِس شخصن پونٛد یُتھُے کانٛہہ پونٛد ترٛاوِ أمِس کیٛاہ چھُ پَرُن الحمدللہ علی کل حال یا الحمدللہ رب العالمین أمۍ پوٚر الحمدللہ والسلام علی رسول اللہ یعنی أمۍ کوٚر رۄب سُنٛد حمد بیٚیہِ پَرُن دروٗد دروٗد پَرُن چھا صحیح کِنہٕ غلط چھُنہ صحیح مگر موقعہٕ اوس نہٕ صحیح کِہیٖنۍ أمِس ووٚن عبداللہ بن عمرن یہِ کُس نفر چھُ أمِس وَنان یہِ ما چھُ کانٛہہ خانہٕ مٔٹ اِمام صٲب یہِ چھُ فاروقی اعظم سُنٛد پَتھُر عبداللہ بن عمر رضی اللہ عنہ نمبر ٹوٗ ییٚمِس أمِس زیادٕ صحابَن چھِ کٔرمٕژ رِوایت حدیٖث نہ حظ بوز حمد چھِ أسۍ تہِ کَران دروٗد چھِ أسۍ تہِ پَران مگر یَتھ موقعَس پٮ۪ٹھ ہیٚچھنوو نہٕ رسول کریٖمو صلی اللہ علیہ وسلم دروٗد بوٗز پَرُن کینٛہہ اس لیے پَر تیُتُے یِتھٕے تِمو ہیٚچھنو تہٕ ہم کو کِس نے بتا یہِ چیٖز پَرنا جب یہِ ثابت ہی نہیں کیوں پڑھتے ہو بھائی جاؤ میرا چیلینج ہے ثابت کر کے دے دو نہیں ثابت ہے وۄنۍ ونو تۄہہِ کینٛہہ سماٹ نفر یہِ مَنن سُہ ہُپٲرۍ یَپٲرۍ یَپٲرۍ سُمبرٲوِتھ کینٛہہ یہِ چھُنہ یَتھ حدیٖثس منٛز چھُ یِتھ پٲٹھۍ یَتھ آپ دس حدیٖث سُہ مِلا کر حدیٖث یہِ دُعا مت بناو ہمارا سوال ہے کیٛاہ تراوی مےٚ یہ دُعایں تراوی جو بناتے ہو لکھتے ہو چارٹ اوپر کیا یہ ایسا پڑھا ہے کسی صحابی نے کبھی نبی نے اس کی تعلیم دی ہے نہیں دی ہے